أزکِس نوجوانس چھُ بُنیٲدی یِہوٚے چیلنج۔ تِمن نوجوانن یِمن أسۍ ونان، یِم ہسا چھِ اسلام پسند نوجوان، دیٖنس سۭتۍ محبت تھاون وٲلۍ، دیٖنس اپناون وٲلۍ نوجوان، تِم چھِ پریشان۔ غٲرن ہٕنٛز چھنہٕ کتھ۔ سوشل میڈیا چھُ عام، ممبرن تہِ چھِ یلہٕ، محرابن پٮ۪ٹھ تہِ چھِ آزٲدی، ییٚمِس یوکُن خۄش کران چھِ، تٔمِس چھُ بُلاوان توکُن۔ یہِ پوٚرمُت لیوٚکھمُت نوجوان چھُ دَپان، بہٕ کَتھ پریشٲنی منٛز آسہٕ ہا؟ یہِ مولوی صٲب چھا صحیح کِنہٕ فلٲنۍ مولوی صٲب چھُ صحیح؟ ہُہ چھُ میڈیاہَس کھسان، یہِ چھُ میڈیاہَس کھسان۔ ہُہ تہِ ممبرس پٮ۪ٹھ قرآنُک ناو ہٮ۪وان، یہِ تہِ ممبرس پٮ۪ٹھ قرآن سُنتُک ناو ہٮ۪وان۔ یہِ نہ ژےٚ کانٛہہ دھوکہٕ دی۔ یہِ حدیث مبارک، امیُک راوی چھُ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، اور یِم الفاظ چھِ بیان کٔرمٕتۍ محمد رسول اللہ۔ فرماو، هذه سبل، یِم چھو مختلف وتہٕ اتھ صراط مستقیمس دٔچھِنۍ کھووٕرۍ۔ على كل سبيل منها شيطان يدعو إليه۔ پرٛٮ۪تھ کُنہِ خطس دٔچھِنۍ کھووٕرۍ چھُ شیطان کھڑا، اور پرٛٮ۪تھ کانٛہہ شیطان چھُ پننہِ وتہِ کُن بُلاوان، صراط مستقیمس کُن چھُنہٕ دِوان پکنہٕ کینٛہہ۔ یہِ حدیث مبارک چھُ تمہِ ساتہٕ اُمتس ذکر کوٚرمُت محمد رسول اللہ۔ تمہِ ساتہٕ ما اوس مسلکن ہُنٛد تصور؟ ژٕ ہٮ۪کھ وٕنکٮ۪ن ناو ہٮ۪تھ، یہِ گوٚو حنبلی مسلک۔ حدیث مبارک وِزِ اوسا یہِ کتھ؟ احمد بن حنبل اوسا دُنیاہس منٛز آمُت؟ ژٕ کیٛازِ چھُکھ غلط لوٗکن ونان؟ یہِ مسلکی تضاد یُس ژےٚ ملتس اندر پیدا کوٚرُتھ پننہِ خٲطرٕ، اتھ چھنہٕ کُنہِ تہِ جاے۔ اوے ٲسۍ ائمۃ الاعلام، امام ابو حنیفہ رحمۃ اللہ علیہ، امام شافعی رحمۃ اللہ علیہ، احمد بن حنبل، یِم تہِ ائمہ گُزریمٕتۍ، اگر تِہنٛدۍ اقوال تُہۍ جمع کٔرِو، ییٚتھۍ مقامس پٮ۪ٹھ وٲتِو تُہۍ۔ تِمو کٔر دیٖنٕچ خدمت رۄبہٕ سٕنٛدِ خٲطرٕ، پننہِ ذاتہٕ خٲطرٕ نہٕ کینٛہہ۔ یہِ مسلکن ہُنٛد ناو کوٚر اَسہِ متعارف، تِمو چھُنہٕ کوٚرمُت۔ تِم ٲسۍ وَنان، اذا صح الحدیث، یا سبحان اللہ۔ ییٚمِس امام سٕنٛز پوٗرٕ زندگی قرآن و سنت کِس ترویجس تہٕ اشاعتس اندر صرف گٔمٕژ۔ اکھ ماڈل اکھ نیوٗن یہِ زندگی اندر حضرت امام ابو حنیفہ رحمۃ اللہ علیہ۔ پٔرِو سیرت امام صٲبٕنۍ، پٔرِو سیرت احمد بن حنبل سٕنٛز رحمۃ اللہ علیہ۔ امہِ پتہٕ وٕچھو تِمو کۭژاہ جدوجہد کٔرمٕژ چھےٚ اور دیٖنہٕ خٲطرٕ کۭتیاہ تکالیف چھِ تِمو برداشت کٔرمٕتۍ۔ بلکہ أکِس أکِس امام سٕنٛز سیرت چھےٚ تاریخ اسلامُک مستقل باب۔ پتہٕ ٲسۍ ٲخٕر تِم فرماوان طالب علمن، محبت کرن والٮ۪ن، ائمۃ المسلمینن، اذا صح الحدیث، یا سبحان اللہ۔ کۭتیاہ مخلص چھِ ٲسمٕتۍ، کۭژاہ للہیت چھِ اتھ قومس اندر ٲسمٕژ، یِمن امامن اندر ٲسمٕژ۔ فرمووُکھ لوٗکو، اذا صح الحدیث، اسہِ ہا کٔر محنت، اسہِ ہا واتنووُ تۄہہِ دیٖن، مگر معصوم ما چھُ کانٛہہ؟ وحی کِس معاملس اندر اوس معصوم اکٕے ذات، محمد رسول اللہ۔ فرماو، اذا صح الحدیث، ییٚلہِ حدیث مبارک صحیح لبیو، بیٚیہِ طرفہٕ لبیو میون قول، فہو مذہبی، میون مسلک چھُ سُے یہِ حدیث مبارک بیان کرِ۔ اگر یِہوٚے نقطہٕ اَسہِ سمجھ یی ہے مُسلمان، أسۍ بٹہٕ ہوا مسجدن منٛز، مسلکن منٛز، فکرن اندر۔ عجیب کتھ، ییٚمہِ ساتہٕ بیان کوٚر محمد رسول اللہ، فرما، هذه سبل على كل سبيل منها شيطان يدعو إليه۔ اوٚتتھ فرمو، امہِ پتہٕ کوٚر اتھ قولس محمد رسول اللہ استشہاد، کوٹ کوٚرُکھ سورہ انعام، آیت نمبر 153۔ فرماوُکھ، پرٛٮ۪تھ کُنہِ صراطِ مستقیم چھےٚ سۄے یُس مےٚ خط کھیوٚچُو۔ دٔچھِنۍ کھووُر یِم تہِ وَتہٕ چھَو، پرٛٮ۪تھ کُنہِ وَتہِ پٮ۪ٹھ چھُ شیطان کھڑا۔ پتہٕ کٔرٕکھ سورہ انعامُک یہِ آیہ کریمہ کوٹ، فرمو محمد رسول اللہ۔ رب سُنٛد آیہ کریم پوٚرُکھ، "وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا"۔ یِمے لفظ چھِ اَتہِ۔ اکھ چھُ صراط، بیٚیہِ کیٛاہ چھُ؟ مستقیم۔ سورہ فاتحس منٛز کیٛاہ چھِ پران؟ اهدنا، پروردگار، مےٚ نہٕ، اَسہِ ہٲوزِ الصراط المستقیم۔ سورہ انعامس اندر چھُ "وَأَنَّ هَذَا صِرَاطِي"۔ یِم دٔچھُن کھووُر چھو، یِم چھو نہٕ وَتہٕ صحیح۔ وَتھ چھو سۄے صحیح یَتھ کُن بہٕ ناد چھُسو دِوان۔ سۄ کیٛاہ چھےٚ؟ صراطِ مستقیم۔ سیوٚد۔ یہِ چھُنہٕ دٔچھُن کھووُر کینٛہہ۔ نہ چھُ اَتھ منٛز مسلکٕے، نہ چھُ دارالعلومٕے، نہ چھُ شخصیاتٕے، نہ چھُ مُفتی صٲبٕے، نہ کٕہٕنۍ صٲب چھُنہٕ اَتھ۔